بیٹا پی کے، ژےٚ کیٛاہ باسان میون سٹایلا کیُتھ چھُ آز؟ بہٕ کوٗتاہ آسان لۄکٹے، تَلہ نظرا کر مےٚ کُن۔ ہے سارا، واللہ ہیٖرو حظ ہیٖرو، ہتس بہٕ نہ چھُسے نہٕ مزاق کران۔ پی کے، یہِ کیٛاہ ڈرامہ چھُکھا کران، ڈرامہ مےٚ سۭتۍ؟ وَن ژٕ، وَن مۄغلِ اعظما۔ پوٚز ہا ؤنۍ زِ بہٕ کیُتھ باسان آز یَتھ ٹوپہِ منٛز؟ پوٚز وَن پوٚز، نتہٕ وَسنَے۔ سر، واللہ چھی بدرنگی کران۔ بہٕ چھُسے پوٚز وَنان، بہٕ چھُسے نہٕ اَپُز وَنان۔ کیٛاہ چھے بدرنگی کران ژےٚ؟ ہے، ژےٚ چھُ کھوٚر باسان، ٹوٹل چھُ کھوٚر ژٕ باسان۔ کیٛاہ؟ کیٛاہ ووٚنُتھ ژےٚ مےٚ؟ کھوٚر؟ بہٕ چھُسا کھوٚر؟ ژےٚ ژَٹے بہٕ وٕنۍ نوٗرٕ۔ ژےٚ بوزناوے بہٕ آز، گٔژھی نہٕ یاد آسُن۔ بلرِ تُلے چوب دِدِ بلرِ۔ آز ییٚمہِ کھرِ کلُک قسم۔ آز پھٕٹراوٕ بہٕ دۄنوَے دَنٛد۔ تۄہہِ کوٚروٕ مےٚ سۭتۍ نکھرٕ۔ احترامٕے چھُو نہٕ ماسٹرن ہُنٛد۔ ماسٹر کیٛاہ چھِ بٕتھِ کنٮ۪تھ بِہِتھ، ہُتھ ووت دولہٕ، ہُتھ ووت گولہٕ۔ سُہ تہِ دولہٕ دولہٕ۔ تۄہہِ چھُو نا فِکرِ تران، حالات چھِ خراب، تُہۍ چھِو ماسٹرس بٹرِنگ کران۔ مےٚ وَنیمو سیوٚد بہٕ کیُتھ آسہٕ ہا لۄکٹے۔ تۄہہِ کوٚروا مےٚ سۭتۍ بے عقلگی؟ ہے زارٕ نہ حظ، ہے یہِ حظ چھِ حقیٖقی وَنان زارٕ۔ خۄداے سُنٛد قسم، حظ چھِ یہِ حقیٖقی وَنان، بہٕ نہ حظ چھُسے نہٕ بٹرِنگ کران۔ ہتہٕ حظ یہِ حظ چھِ ڈوٚلمُت کٔڑِو۔ ہے پی کے، ژٕ ہا چھُکھ خطرناک۔ ژےٚ ہا پھٕٹراوے بہٕ زنٛگہٕ، ژےٚ نا گژھی نہٕ یاد آسُن۔ کر صبر وۄنۍ ژٕ یا رٹتھ۔